بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ۔ بہارستانِ اردو، اردو کی پانچویں کتاب۔ پیارے بچو، أسۍ چھِ اَمیُک سبق پران، یَتھ ناو چھُ دوستی۔ وٕنیُک تام پوٚر اَسہِ کہِ احمد تہٕ ندیٖم ہسا ٲسۍ بچپنٕکۍ یار۔ اَکہِ دۄہ گٔے یِم ایٚکسکرشن۔ کھٮ۪ن چٮ۪ن پتہٕ ہسا درٛاے یِم چکرس، کینٛہہ درٛاے بازر کُن، کینٛہہ درٛاے لیٚدر نالس کُن تہٕ کینٛہہ درٛاے جنگل کُن۔ احمد تہٕ ندیٖم تہِ ہسا درٛاے جنگل۔ یِمن بوٗزُکھ اکھ خوفناک آواز اَتہِ تہٕ أتھۍ سۭتۍ پیٚیہِ یِمن نظر أکِس ہاپتس کُن۔ ہاپت اوس یِمنٕے کُن پکان تہٕ احمد یُس اوس، تٔمۍ ترٛوو ؤلۍ ؤلۍ ندیٖمُن اَتھٕ یَلہٕ تہٕ کھوٚت أکِس کُلِس پٮ۪ٹھ۔ پتہٕ ییٚلہِ ندیٖمن پنُن یہِ ہاپُت وُچھ پانس کُن یِوان، أمۍ کٔر کٲم تہٕ أمِس گٔے اکھ چیٖک اکھ نیٖرِتھ، یعنی کہِ تۄہہِ آسہِ وُچھمُت، ییٚلہِ اِنسان کھۄژان چھِ، پتہٕ چھِ نیران کرٛیکھ اکھ ژَلان نیٖرِتھ۔ اس نے احمد کو پکارتے ہوئے کہا، تہٕ أمۍ ہسا ووٚن احمدس، کوٚرُن آلو تہٕ ووٚننس، راتھ پَرے اَسہِ بچو اوٚتام، آز پَرو أسۍ اَمہِ برٛونٛہہ کُن۔ احمد، مجھے بچاؤ، مجھے پیڑ پر چڑھنا نہیں آتا۔ احمد پیڑ پر سے ندیم کی بے بسی کو خاموشی سے دیکھتا رہا۔ ندیم کو گھبراہٹ میں اور کچھ نہ سوجھا، وہ زمین پر لیٹ گیا، آنکھیں بند کر کے اپنی سانسیں روک لیں۔ ایسا لگ رہا تھا جیسے وہ مردہ ہو۔ ریچھ نے قریب آ کر ایک لمحے کے لیے اسے سونگھا اور آگے بڑھ گیا۔ تھوڑی دیر کے بعد ندیم نے دیکھا کہ ریچھ جا چکا ہے۔ اس کی جان میں جان آئی۔ وہ کپڑے جھاڑتے ہوئے اٹھ کھڑا ہوا اور احمد کی طرف دیکھنے لگا۔ احمد کی بے وفائی سے اسے بہت دکھ ہوا تھا۔ اسے یہ توقع نہیں تھی کہ احمد مصیبت کی گھڑی میں اسے اکیلا چھوڑ دے گا۔ ٹاٹھیو بچو، دَپان، أمۍ ہسا کٔر کرٛیکھ احمدس ندیٖمن، مجھے بچاؤ، مےٚ بچاو، مجھے پیڑ پر چڑھنا نہیں آتا، مےٚ ہسا چھُنہٕ کُلِس کھسُن تگان کینٛہہ۔ یعنی کہِ اَسہِ پوٚر پٮ۪ٹھ کِنۍ کہِ یُس احمد اوس، تٔمۍ ژھٕنۍ دٔستی وۄٹھ کُلِس، یعنی کہِ تٔمِس اوس تگان کُلِس کھسُن، سُہ کھوٚت کُلِس تہٕ ندیٖمَس اوس نہٕ تگان کُلِس کھسُن کینٛہہ۔ احمد پیڑ پر سے ندیم کی بے بسی کو خاموشی سے دیکھتا رہا۔ دَپان، یُس احمد اوس، یہِ ہسا چھُ کُلہِ پٮ۪ٹھ وٕچھان أمۍ سٕنٛز یہِ بے بسی، یہِ روٗد بے بس گوٚو یہِ، یعنی کہِ نہ اوس ہیٚکہِ یہِ ہور ژٔلِتھ، نہ اوس ہیٚکان کُلِس کھٔسِتھ۔ یہِ اوس وٕچھان یہِ کُلِس پٮ۪ٹھ کھٔسِتھ۔ ندیم کو گھبراہٹ میں اور کچھ نہ سوجھا۔ دَپان، ندیٖمَس آو نہٕ، کھوژمُت اوس، اَتھ منٛز آو نہٕ أمِس کِہیٖنۍ سمجھ تہٕ وہ زمین پر لیٹ گیا۔ سُہ بیوٗٹھ زٔمیٖنَس پٮ۪ٹھ، ترٛوو تٔمۍ لَرِ، کٲشِر پٲٹھۍ، ایکہِ یِتھ پٲٹھۍ، ایکہِ یِتھ پٲٹھۍ۔ آنکھیں بند کر کے اپنی سانسیں روک۔ دَپان، أچھ کَرٮ۪ن بنٛد تہٕ شاہ رُکووُن۔ ایسا لگ رہا تھا، یِتھ پٲٹھۍ اوس باسان، جیسے وہ مردہ ہو، یِتھ پٲٹھۍ اوس باسان کہِ یہِ ہسا چھُ زَن موٚمُت، یہِ چھُ اکھ مُردٕ اِنسان۔ ریچھ نے قریب آ کر ایک لمحے کے لیے اسے سونگھا اور آگے بڑھ گیا۔ تہٕ یُس یہِ ہاپُت اوس، یہِ آو أمِس نِش تہٕ ہیوٚتنَس مُشُک، أکِس ہیٚکِو تُہۍ ییٚمہِ جایہِ وٕچھِتھ۔ سونگھا، مُشُک ہیوٗ ہیوٚتنَس تہٕ درٛاو برٛونٛہہ کُن۔ تھوڑی دیر کے بعد ندیم نے دیکھا کہ ریچھ جا چکا ہے۔ دَپان، کینٛہہ ٹایمہٕ پَتہٕ، مِنٹہٕ پَتہٕ، 2 مِنٹہِ پَتہٕ، ندیٖمَن وٕچھ کہِ ہاپُت ہسا چھُ وۄنۍ گوٚمُت، اس کی جان میں جان آئی، أمِس ہسا آو نَیہِ سَرٕ جان میں جان، یعنی کہِ یہِ گوٚو وۄنۍ تھوڑا یہِ خۄش ہیوٗ کہِ ہاپُت ہسا چھُ گوٚمُت۔ وہ کپڑے جھاڑتے ہوئے اٹھ کھڑا ہوا۔ دَپان، یہِ ہسا ووٚتھ کھڑا تہٕ لوٚگ پَلو دَننہِ۔ قۄدرت، ییٚلہِ یہِ پَتھر بیوٗٹھ، اَمہِ جایہِ آسہِ أمِس پَلوَن رَب لاریمٕژ، گرد لاریمٕژ، تہٕ یِہوٚے لوٚگ یہِ صاف کرنہِ۔ اور احمد کی طرف دیکھنے لگا، تہٕ لوٚگ وٕچھنہِ پنٛنِس یارَس کُن، ییٚمِس ناو اوس احمد، یعنی کہِ یُس کُلِس پٮ۪ٹھ اوس کھوٚتمُت۔ احمد کی بے وفائی سے اسے بہت دکھ ہوا تھا۔ تہٕ احمدَن یُس أمِس سۭتۍ بے وفٲیی کٔر، یعنی کہِ یہِ ترٛوو أمۍ مُصیٖبتَس منٛز، پانہٕ کھوٚت کُلِس تہٕ پانہٕ ژوٚل، کھوٚت کُلِس تہٕ یہِ ترٛووُن أمی جایہِ۔ اسے یہ توقع